اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس کیٛاہ سا چھُ آز؟ سِکِستھ، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 31/7/2020۔ ٹاپک چھُ آفژن ہُنٛد مُقابلہٕ، کیونکہ یہِ چھُ اَسہِ أڑہن پوٚرمُت، تۄہہِ آسیو ژٮ۪تس۔ لہذا تُہۍ تھٲیِو پوٗرٕ خیال، اَتھ پَرو یہِ بیٚیہِ ہن تہِ، مگر پوٗرٕ گژھِ ذہنَس منٛز تھاوُن۔ بیٚیہِ چھِ اَتھ ایساینمنٹ تہِ کینٛہہ کوسچن، تِمن تہِ گژھِ پوٗرٕ خیال تھاوُن۔ انسان ہیٚکہِ نہٕ قدرتی آفت رُکٲوِتھ۔ سمجھ چھُوا یِوان؟ شاباش۔ سُہ ہیٚکہِ آفژن ہُنٛد اثر کم کرنہٕ خٲطرٕ کوٗشش کٔرِتھ۔ آفتہٕ یِنہٕ پتہٕ یُس حالت پٲدٕ سپدان چھے، تتھ سۭتۍ ہیٚکہِ مقابلہٕ کٔرِتھ۔ آفتہٕ یِنہٕ پتہٕ چھے کانٛہہ ژیر لاگنہٕ ورٲے بچاو کاروٲیی کرٕنۍ ضروٗری۔ سمجھ چھُوا یِوان؟ شاباش۔ آفژٕ منٛز لوٗکو منٛز مٕتۍ نفر محفوٗظ جاین واتناوٕنۍ چھے گۄڈٕنِچ کٲم۔ راحت واتناونٕچ کٲم کرٕنۍ یِنہٕ لوٗکن تام غذا، دوا، صاف چنہٕ آب واتناوُن ساروِیو کھۄتہٕ اہم، تِمن دِلاسہٕ مدار کٔرِتھ حوصلہٕ دیُن۔ کینٛہہ لُکھ چھِ سٮ۪ٹھاہ جلد، وارٕ تھٲیزیو پوٗرٕ ذہنس منٛز، بنٲوی مٔشراوان، جلد مٔشراوان، سُہ گوٚو نہٕ مَرُن، سُہ گوٚو مروت۔ تِمن ہُنٛد گژھِ توٚتام خیال تھاوُن، یوٚتام پوٗرٕ پٲٹھۍ سدارن، یعنی مطلب سندارن، یعنی تِمن ہوش یِیہِ۔ یِم سٲری کامہِ ہٮ۪کن بے گنڈ پٲٹھۍ سپدِتھ۔ یِمن کامٮ۪ن ہُنٛد گژھِ باضٲبطہٕ بندوبست سپدُن۔ آفت زدن مروت تہٕ مدد کرن وٲلۍ لُکن تہٕ حکوٗمتس گژھن دوٗر رٲبطہٕ آسٕنۍ۔ حکوٗمتس پزِ آفت زدن نَیہِ سرٕ بساونہٕ خٲطرٕ تہٕ آفتن ہُنٛد اثر کم کرنہٕ خٲطرٕ اکھ خاص فنڈ قٲیِم کرُن۔ حکوٗمت چھُ برٛونٛہہ آفت یِنہٕ سۭتۍ پٲدٕ سپدن وٲلۍ حالاتن ہُنٛد مُقابلہٕ کرنٕچ عمل چھے گاٹہٕ یار، ہمدردی، وارٕ بوٗزِو، رٕژ تربیت منٛگان۔ امہِ عملہِ ہُنٛد ضٲبطہٕ بند انتظام کرنس چھُ ڈِزاسٹر مینجمنٹ ونان۔ یہِ چھُ اکھ نوٚو مضموٗن۔ سکوٗلن تہٕ کالجن منٛز یہِ مضموٗن پرناونہٕ چھُ سٔنز سپدان۔ واریاہو حکوٗمتو چھُ ڈِزاسٹر مینجمنٹ محکمہٕ تہِ قٲیِم کوٚرمُت، سُہ چھُ ییٚتہِ تہِ قٲیِم۔ سمجھ چھُوا یِوان؟ تَتھ چھُ صنم لوٹس ڈایریکٹر۔ انسان گژھِ انسانس، ہمیشہ کے لیے تھٲیزیو یاد، ذہن تھٲیزیو، انسان گژھِ انسانس بکار یُن، زُوٕ زٲژن سۭتۍ ہمدردی ورتاوُن۔ سُہ گوٚو انسٲنیت۔ مصیبت زدن گژھِ نہٕ پانہٕ، کٲشِر پٲٹھۍ، مصیبت باسُن۔ اللہ تعالیٰ ہس گژھِ حوصلہٕ منٛگُن، وۄمید تہٕ ہمت کرٕنۍ چھِ ترٛاوٕنۍ، وۄمید تہٕ ہمت گژھِ کرٕنۍ۔ بعضے چھُ آفژو وِزِ لۄکٕٹۍ شُرۍ بٔڑِس انسان سٕنٛدِ کھۄتہٕ بوٚڑ کارنامہٕ کٔرِتھ ہٮ۪کان۔ اللہ تعالیٰ کٔرِنو کامیاب۔